ब्रेक के बाद फिर से आप सबका इस्तकबाल करते हैं और अगली खबर का रुख करते हैं। बांडीपुरा में my town my pride के तहत मुख्तलिफ तकरीबात इख्तिताम पजीर हुई। वाज़ेह रहे कि इस प्रोग्राम का दूसरा मरहला था। पहले मरहले के तहत बांडीपुरा कस्बे की तामीर और तरक्की के लिए 1 करोड़ रुपया वागुजार किया गया था और अब दूसरे मरहले के तहत कस्बे की तामीर और तरक्की के लिए मजीद 1 करोड़ रुपए वागुजार किया जाएगा। ناظریٖن آداب، تُہۍ چھِو وٕچھان نِوٕز 18 جموں کشمیر، لداخ تہٕ ہماچل۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ، یُس اوترے پروگرام مۄکلیو، my town my pride. یہِ اوس امیُک دوٚیِم فیز تہٕ واریاہ پروگرام گٔے، کینٛہہ اناگریشن تہِ آیہِ بنڈپوٗرِس منٛز کرنہٕ۔ أسۍ وٕچھو یِم بنڈپوٗر میونسپل کونسلٕکۍ صدر چھِ بشار حسین نجار صٲب، یِمن سۭتۍ کرو کتھ زِ یُس دوٚیِم فیز اوس، کیٛاہ منصوٗبہٕ بنڈپوٗرِ خٲطرٕ بناونہٕ۔ My town my pride یُس دوٚیمیُک مرحلہٕ اوس اوترٕ، چوٗنٛکہِ گۄڈنیُک مرحلہٕ یُس اوس، تَتھ منٛز یِم فنڈٕس آیہِ، تِم گٔے یوٗٹِلایز۔ تَتھ منٛز یِم اَسہِ مارکیٹَس منٛز فُٹ پاتھس ٲسۍ ڈیمیج گٔمٕتۍ، تِم پیٚیہِ اَسہِ رِپیَر کَرٕنۍ۔ بیوٹِفِکیشن آف پاپچھن برٛج اوس، اَسہِ اوس یہِ شاپِنٛگ کَمپٕلیکٕس، نِو بَس اَڈا۔ یِم ٲسۍ واریاہ تِم اِشوٗ یِم اَسہِ 1 کَرورَس منٛز حل کٔرۍ۔ چوٗنٛکہِ وۄنۍ اوس دوٚیِم فیز، دوٚیِم فیزَس منٛز تہِ ٲسۍ اَسہِ ڈیولپمٮ۪نٛٹل یِم اَسہِ my town my pride سیکنڈَس منٛز 1 کَرور رۄپیہِ چھِ اِنوالو، تہٕ تَتھ منٛز تہِ تھٲے اَسہِ تِم میجر پروجیکٹٕس یِم وقتٕچ ضروٗرت چھِ۔ تَتھ منٛز چھِ اَسہِ یُس ہینڈلوٗم بِلڈِنٛگ چھِ اَسہِ، یہِ چھِ میونسپلٹی ہٕنٛز اَکھ اثاثہٕ اَکھ، یہِ چھِ انتہٲیی خراب۔ اَتھ منٛز چھِ اَسہِ یہِ چیٖز کہِ اَکھ کَرون أسۍ منہدم، تہٕ تَتھ منٛز کَرو یُس گراؤنڈ فلور آسہِ، اَتھ منٛز یِم اَسہِ پرٛایویٹ گاڑِ چھِ دُکاندارَن ہٕنٛز، تِم روزَن تَتھ منٛز پارکِنٛگ، تہٕ سیکنڈ تہٕ تھٲرڈ فلورَس منٛز کَرو أسۍ شاپِنٛگ کَمپٕلیکٕس۔ سۭتی چھِ اَسہِ کینٛہہ دُکان یِم اَسہِ رینوویشن کَرٕنۍ چھِ۔ بیٚیہِ چھِ تَتھ منٛز اَسہِ یِم ڈیولپمٮ۪نٛٹل اَسہِ وارڈَن منٛز چھِ کینٛہہ کامہِ اَسہِ ادھوٗرا، تہٕ تَتھ منٛز چھِ اَسہِ تِم تہِ تھایمَژٕ، تہٕ تاکہِ یُس یہِ بنڈپوٗر یَتھ منٛز اَسہِ بیوٹِفِکیشن آف ٹاوُن تہِ چھِ، تہٕ اَتھ منٛز کَرہاو یِم پونٛسہٕ یوٗٹِلایز، تاکہِ یُس سون یِنہٕ وول یہِ کَم ٹایم چھِ، اَتھ منٛز گوٚژھ لُکَن کینٛہہ آرام واتُن تہٕ لُکَن تہِ گوٚژھ فٲیدٕ باسُن کہِ کیٛاہ کِنۍ ہسا گوٚو۔ سِول سوسایٹی ممبران تہِ ٲسۍ برونٛہہ کُن آمٕتۍ، تجاویٖز کیٛاہ آیہِ بنڈپوٗر ٹاونَس مُتعلِق؟ چوٗنٛکہِ سِول سوسایٹی تہِ ٲس اَتہِ آمٕژ، تِمَن ہُنٛد پازِٹِو ریسپانڈ تہِ اوس۔ تِمو اوس خاص اِشوٗ یہِ چیٖز کہِ اَکھ حظ گوٚژھ اَسہِ باے پاس آسُن، یُس اَسہِ لانٛگ پینڈِنٛگ ڈِمانٛڈ چھِ، تہٕ بیٚیہِ گوٚژھ یُس یہِ بانڈی پورہ پارکِنٛگ یُس اَسہِ جامِنٛگ چھِ گٔمٕژ، یہِ ہسا گٔژھ ختم گژھٕنۍ۔ چوٗنٛکہِ تَتھ دیُت مےٚ تَمہِ وِزِ جواب کہِ پارکِنٛگ خٲطرٕ چھِ اَسہِ 5 کرور رۄپیہِ آلریڈی آمٕتۍ، تہٕ تَتھ چھِ ٹیکنِکل سرٹیفکیٹ، سینکشنٕچ ضروٗرت، تہٕ وِدِن نو ٹایم گژھِ تَتھ ٹینڈر تہِ، تہٕ گُلشن پارکہِ نِش بَنہِ اَسہِ کار پارکِنٛگ، تہٕ سُہ اِشوٗ تہِ گژھِ سالوٗ۔ اور تِمو سِول سوسایٹی کوٚر پازِٹِو ریسپانڈ، تِمو کٔر ایڈمنسٹریشن سۭتۍ تعریٖف، میونسپل کونسلس تہٕ کارکردگی ہٕنٛز تعریٖف۔ یِم ٲسۍ بشار حسین نجار صٲب، یِم ٲسۍ میونسپل کونسل بنڈپوٗرِ صدر چھِ، یِم ٲسۍ وَنان زِ یُس فرسٹ فیز اوس، تَتھ منٛز کَم کامہِ گٔے بنڈپوٗرِس منٛز، تہٕ یُس دوٚیِم فیز چھُ، اَتھ منٛز کیٛاہ ٹارگیٹ چھُ آمُت تھاونہٕ۔ خاص کر دیُت تِمو زور کہِ کوٗشِش چھِ یِوان کرنہٕ زِ اِنکم گٔژھ جنریٹ گژھٕنۍ میونسپل کونسلس خٲطرٕ، یُتھ یہِ ترقیتی کامہِ اَصٕل پٲٹھۍ انجام ہیٚکہِ دِتھ۔ أسۍ تہِ تھاوو اُمید یہِ زِ یِمو ووٚن زِ کَم کَم ڈیولپمنٹل کامہِ یِن بنڈپوٗرِ ٹاونس منٛز کرنہٕ، تِم گژھن انشاء اللہ مُکمل۔ نِوٕز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔ بے حد خوش آئند خبر۔ رضاکار